اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ درجہ ششم، مضمون اردو، موضوع ہمارا ہے نیک عادات۔ اَمِکۍ سوال چھِ اَسہِ کَرٕنۍ۔ پیارے بچو، یِتھ کٔنۍ تۄہہِ گۄڈٕنِکۍ ژور سوال وٕچھِو، یِم اَسہِ راتھ پٔرۍ، تہٕ آز یُس اَسہِ چھُ، آز چھُ اَسہِ پوٗنٛژِم سوال کَرُن۔ پوٗنٛژِم سوال چھُ وَنان، دَپان، جھوٹ بولنا کیوں اچھا نہیں ہے؟ یُس ہسا یہِ اَپُز وَنُن چھُ، یہِ اَپُز وَنُن کیٛازِ چھُنہٕ اَصٕل کینٛہہ؟ اَتھ چھُ اَسہِ جواب، ہۄتھ منٛز چھُ اَسہِ سبقَس منٛز یہِ پوٚرمُتُے، یَتھ منٛز وٕچھٕ بہٕ جواب کیٛاہ چھُ اَتھ۔ چونکہ جھوٹ بولنا بہت بڑا گناہ ہے۔ تَتھ منٛز چھُ اَسہِ پوٚرمُت کہِ یُس ہسا اَپُز وَنُن چھُ، اَپُز وَنُن چھُ واریاہ بوٚڑ گُناہ۔ اس لیے جھوٹ بولنا اچھا نہیں ہے۔ تَوَے چھُنہٕ یہِ اَپُز وَنُن ٹھیٖک کینٛہہ۔ کیٛازِ؟ ییٚلہِ یہِ گُناہ چھُ، تہٕ اَسہِ چھُ تِمو کامیو نِش رُکُن، یِم گُناہ آسَن، تِکیٛازِ یِمَن منٛز چھُ، یِمو سۭتۍ چھُ اِنسانَس نۄقصان گژھان۔ لکھیے، پَتہٕ چھُ سوال نمبر 3۔ ہۄتھ اوس یہِ گۄڈٕنیُک سوال، یُس اوس، گۄڈٕنیُک سوال چھُو تۄہہِ آسان یہِ کہِ یِم تۄہہِ معنی چھُو اَتہِ دِتھ آسان، تِم چھُو تۄہہِ یاد کَرٕنۍ، وٲڈ میٖنِنٛگ چھِ آسان۔ دوٚیِم چھُ سوالات، اَتھ ٲسۍ پانٛژھ پارٹ، تِم پٔرۍ اَسہِ۔ وۄنۍ چھُ یہِ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ لکھیے، کیٛاہ چھُ لیکھُن؟ اچھی عادتوں کے بارے میں چند جملے۔ یِم اَصٕل عادت چھِ، تِمَن ہٕنٛدِس بارَس منٛز چھِ کینٛہہ جملہٕ لیکھٕنۍ۔ مےٚ لیوٚکھمَس، انسان اپنی عادتوں سے، اِنسان ہسا چھُ پنٛنیو عادتو سۭتۍ پہچاننہٕ یِوان۔ اگر انسان کے عادات اچھے ہوں تو وہ آدمی بھی اچھا کہلاتا ہے۔ اگر کٲنٛسہِ منٛز اَصٕل عادت آسَن تہٕ تٔمِس چھِ لوٗکھ وَنان، یہِ ہسا چھُ اَصٕل موہنیو۔ اچھی عادتوں سے انسان کو فائدہ پہنچتا ہے۔ یِم اَصٕل عادت چھِ آسان، تِمو سۭتۍ چھُ اِنسانَس فٲیدٕ یِوان۔ جس بچے میں اچھی عادتیں پڑ جاتی ہیں، ییٚمِس بچس منٛز اَصٕل عادت چھِ لۄکٹہِ پٮ۪ٹھَے آسان، وہ سب کا محبوب بن جاتا ہے، سُہ چھُ ساروِیَن ٹوٹھ لگان۔ نَتہٕ چھِ أسۍ وَنان کٲنٛسہِ، "ہے، نہ، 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 تَس سۭتۍ نہ پٔکۍ زِ، سۄ چھِ لٮ۪کھ لٮ۪کھ کران کیٛاہ تام ہُہ یہِ۔" اور سب اس کے قریب ہونا چاہتے ہیں، بیٚیہِ چھِ سٲری یَژھان تٔمِس قریٖب تہِ گژھُن، سٲری، پرٛٮ۪تھ کانٛہہ وَنان پنٛنِس بَچَس، "نہ، نہ، تٔمِس سۭتۍ پٔکۍ زِ، سُہ چھُ واریاہ اَصٕل۔" اپنا کام خود کرنا، پنٕنۍ کٲم پانَے کَرٕنۍ۔ وقت پر کام کرنا، وقتَس پٮ۪ٹھ کٲم کَرٕنۍ۔ صبح جلدی اٹھنا، صُبحٲے جلدی وۄتھُن۔ سچ بولنا، پوٚز وَنُن۔ صفائی کا خیال رکھنا، صفٲیی ہُنٛد خیال تھاوُن۔ لباس ٹھیک رکھنا، پَنُن لباس یہِ اِنسان لاگہِ سُہ ٹھیٖک تھاوُن۔ لڑائی جھگڑا نہ کرنا، کٲنٛسے سۭتۍ نہٕ لڑٲے جھگڑٕ کرُن۔ استاد اور بڑوں کا احترام کرنا، اُستادن ہُنٛد بیٚیہِ بڑٮ۪ن ہُنٛد احترام کرُن۔ اچھی عادتیں، یِم سٲری کیٛاہ چھِ؟ اَصٕل عادت۔ پَتہٕ چھُو تۄہہِ اَتہِ لفظ دِتھ، یِمَن چھُو تۄہہِ ضِد لیکھٕنۍ۔ یُس تہِ کانٛہہ چیٖز چھُ دُنیاہَس منٛز، تَتھ چھُ اللہ تعالیٰ ہَن ضِد تہِ سۭتۍ تھوٚومُت۔ اچھی عادت، ضِد چھُس بُری عادت، یا آسہِ اَصٕل عادت، نَتہٕ کیٛاہ آسہِ؟ بُری عادت۔ فائدے، فٲیدٕ، نقصانات۔ اَتھ کیٛاہ یی؟ ضِد، نقصانات۔ حاضر، غائب۔ تکلیف، آرام۔ دوستی، دشمنی۔ صبح، شام۔ دیر، سویر۔ جاگنا، ہُشار روزُن۔ سونا، شۄنٛگُن۔ جھوٹ، سچ۔ گندگی، صفائی۔ کامیاب، ناکام۔ یِم ٲسِو تۄہہِ اَتھ یہِ، کیٛاہ چھِ وَنان، لفظ ضِد۔ تہٕ یِتھ کَنۍ یُس یہِ سبق چھُ، یِتھ کَنۍ ووت یہِ سبق اَنٛدَس۔ تہٕ بہٕ ترٛاومو تۄہہِ اَمِکۍ فوٹوگراف تہِ تہٕ ویٖڈیو تہِ ترٛوومو مےٚ۔ یِتھ کَنۍ تۄہہِ سہل گژھِ، تِتھ کَنۍ وٕچھزیو۔ مگر برائے مہربٲنی یہِ سبق کٔرۍزیو یاد۔ اِنشاء اللہ پَتہٕ ترٛاومو بہٕ ییٚتھۍ پٮ۪ٹھ تۄہہِ کوسچن تہِ، تہٕ أتی وٕچھو پَتہٕ تۄہہِ کوٗتاہ چھُ سمجھ آمُت۔ چلو، فی امان اللہ، ٲس اَسہِ زندگی، تیٚلہِ کَرو بیٚیہِ۔